ییٚتہِ اوس اہل الحدیث برادری عظیٖم عٲلِم مولانا غلام نبی مبارکی، ییٚمِس وَنان ٲسۍ نبہٕ صٲبہِ کُمِر. ییٚتہِ چھِ اَسہِ لیچھمٕژ اہل حدیث سُکالرَن کِتاب، ناو چھُ کِتابہِ ڈاکٹر اسماعیل ابراہیم. أمۍ لیچھمٕژ چھِ ڈاکٹر اسماعیل ابراہیمن چھِ لیچھمٕژ مولانا مبارکی شخصیت اور کارنامے. ییٚلہِ مےٚ یہِ پٔر مےٚ باسیووٕے نہٕ بہٕ چھُس اہل حدیث عٲلمہٕ سٕنٛز کِتاب پَران. تُہۍ دٔپِو کیازِ کِتھ پٲٹھۍ باسیووٕے نہٕ، ییٚتہِ کیاہ چھُ نہ نعت لیوٚکھمُت، بوز کیاہ لیکھن. دَپن ہا حُسن بالیا مولانا غلام نبی مبارکی صٲب لیکھن اہل الحدیث برادری ہُنٛد عٲلِم جبال العلم علمُک پہاڑ. أمِس پیوٚو لاسٹس نبی لولاکس کُن رجوع کرُن. وٕچھ کیاہ لیوٚکھُن، کِتاب چھِ میٲنِس اَتھس کیٚتھ. دوٚپُن ہا حُسن والیا ڈیشہِ وٕنہِ گٔے مستانتھٕے، أمِس چانہِ حُسنُک بوزٕ وٕنہِ گٔے دیوانتھٕے. دوٚپُن وَ شمس رویس چشمہٕ وندے جانانتھٕے، وَ لیل مویس شانہٕ کرے مژگانتھٕے. چھِم ٹٲرۍ بٔرۍ بٔرۍ آبہِ ٲشکو پٲرۍ لگے بو بادن بہٕ ملے لال یکھنا مہمانت. ییٚتہِ چھُوا، یہِ چھُ بوٚڑ نعت. یہِ پَرو أسۍ لاسٹس، یہِ وَنو أسۍ پَنٕنٮ۪ن کیٚنہِ ہامہِ کٮ۪ن اہل حدیث برادرن. أسۍ دَپوکھ مولانا غلام نبی مبارکی صٲب سٕنٛدِس آلوَس تہٕ سٲنِس آلوَس نہٕ فرقٕے کانٛہہ. تُہۍ چھُوا یہِ پَرُن اَسہِ پَتہٕ أسۍ وٕچھو لاسٹَس کیٛاہ لیوٚکھُن. دوٚپُن خاتی مُبارک. خاتی گوٚو باز سُے خطا زد ٹٲٹھِس نبیَس کَران عرض، دَپان چھُس خاتی مُبارک نالہٕ دِوان یی نا خاتی مُبارک نالہٕ دِوان یی نا سُہ لالہٕ وۄتھرَس بہٕ زیٖن سیٖن پَنُن سرشان ہا حُسن والیا دیشہِ وٕنہِ گٔے مستانت. اَسہِ چھُ کٲشرِس منٛز أنٛزرٲیِتھ توحیٖد تہِ رِسالت تہِ. یہِ پیوٚو أتھۍ پٮ۪ٹھ وَنُن. تَمے ووٚن شاہ غفور صٲبَن کٔمۍ وٕچھ توحیٖدُک کَنسیپٹ کِتھ پٲٹھۍ دوٚپُن. دِتُن دوٚپُن پانَے چھِ ہیرت پانَے چھُ بۄنَے سِوایہِ اللہ بیٚیہِ کینٛہہ چھُنہٕ. پانَے چھُ ہیرت پانَے چھُ بۄنَے سِوایہِ اللہ بیٚیہِ کینٛہہ چھُنَے. دوٚپُن یِم کَتھٕ شاہ غفور باوا چھُنَے سورُے چھُ پانَے بہٕ وَنَے کیٛاہ. گوٚو پرٛٮ۪تھ قدمَس پٮ۪ٹھ مَدَد کَس گژھِ مَنٛگُن، مَدَد کَس مَنٛگُن، زارٕ پار کَس کَرُن.